اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہاے سکول نوگام، زون ماوت، ڈسٹرکٹ کپوارہ پٮ۪ٹھ۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اَسہِ چھُ آز پرُن سٔتمہِ جمٲژ ہُنٛد کٲشُر۔ تہٕ أسۍ لیکھو اَتھ کٲشرِس منٛز آز اکھ درخواست پننِس ہیڈ ماسٹر صٲب سٕنٛدِ ناو، یَتھ منٛز أسۍ ایٚکسکرشن گژھنٕچ اجازت ہٮ۪مو۔ ایٚکسکرشن کرنہٕ باپتھ اجازت حٲصِل کرنہٕ خٲطرٕ لیکھو ہیڈ ماسٹر صٲبنہِ ناو درخواست۔ گٔے ہیڈ لاین۔ پتہٕ لیکھو، بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ ہاے سکول نوگام۔ جناب عالی، خوشگوار موسم تہٕ قدرتی نظارن ہٕنٛز لطف تُلنہِ، ییٚتہِ لیکھو لطف، لطف لیکھو، ییٚتہِ چھُ مےٚ گوٚمُت یہِ مٔشِتھ۔ لطف تُلنہٕ باپتھ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن صحت افزا مقامن پٮ۪ٹھ سیلانین ہٕنٛز رٔج لٔجمٕژ۔ کُنہِ تہِ صحت افزا مقامس پٮ۪ٹھ گژھُن چھُ تعلیٖم ہُنٛد اکھ اہم حصہٕ۔ اَوَے چھِ سٲنۍ گُزٲرِش زِ اَسہِ دی تو پہلگام ایٚکسکرشن گژھنہٕ باپتھ اجازت۔ یہِ آسہِ مہربٲنی۔ اَسہِ چھُ کِرایہِ باپتھ رۄپیہِ فی کس جمع کوٚرمُت۔ پتہٕ گوس بۄنہٕ کَنہِ، تُہُنٛد تابعدار، تُہٕنٛدۍ تابعدار، سٔتمہِ جمٲژ ہٕنٛدۍ طالبہِ علم۔ بۄنہٕ کَنہِ گوس تٲریٖخ لیکھُن۔ پَرٕ بیٚیہِ گوٚبرا، تُہۍ کٔرِو کَتھ۔ پٮ۪ٹھٕ لیکھو أسۍ ہیڈ لاین، بخدمت جناب ہیڈ ماسٹر صاحب، گورنمنٹ ہاے سکول نوگام، جناب عالی۔ پتہٕ کرو گُزٲرِش۔ خوشگوار موسم تہٕ قدرتی نظارن ہُنٛد لطف تُلنہٕ باپتھ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن صحت افزا مقامن پٮ۪ٹھ سیلانین ہٕنٛز رٔج لٔجمٕژ۔ یعنی کٔشیٖرِ ہٕنٛدۍ یِم تہِ صحت افزا مقام چھِ، گُلمرگ چھُ، نِشاط شالمٲر چھُ، مۄغل گارڈنز چھُ، یِتھَے پٲٹھۍ چھُ بنگس چھُ یَپٲرۍ، پہلگام چھُ، یِمَن جایَن چھِ پرٛٮ۪تھ اَندٕ وٕنکیٚنَس سٲلٲنۍ ہٕنٛز لٲنہٕ لَجمَژٕ۔ سٲلٲنۍ چھِ پرٛٮ۪تھ اَندٕ یِوان، پرٛٮ۪تھ اَندٕ چھِ اوٚت واتان۔ کُنہِ تہِ صحت افزا مقامَس پٮ۪ٹھ گژھُن تہِ چھُ تعلیٖم ہُنٛد اکھ اہم حصہٕ۔ یہِ چھُ تعلیٖم ہُنٛدُے اکھ اہم حصہٕ۔ تعلیٖم منٛز چھُ، ایجوکیشنس منٛز چھُ ضروٗری، پرنَس دوران گژھِ اِنسان صحت افزا مقامن پٮ۪ٹھ تہِ گژھُن، تَتہِ چھُ وٕچھُن، قدرتی نظارن ہُنٛد لطف تُلُن۔ اَوَے چھِ سٲنۍ گُزٲرِش زِ اَسہِ دیٖتو پہلگام ایٚکسکرشن گژھنہٕ باپتھ اجازت۔ یہِ آسہِ مہربٲنی۔ اَسہِ چھِ کِرایہِ باپتھ فی کس جمع کوٚرمُت۔ اَسہِ چھِ کِرایہِ باپتھ رۄپیہِ فی کس جمع کٔرمٕتۍ۔ اَسہِ ہسا چھِ کِرایہِ تہِ کٔرمٕژ جمع، سورُے کینٛہہ چھُ اَسہِ جمع کوٚرمُت۔ اَسہِ دیٖتو اِجازت، أسۍ گژھو پہلگام ایٚکسکرشن۔ بۄنہٕ کَنہِ لیکھوس، تُہٕنٛدۍ تابعدار، سٔتمہِ جمٲژ ہٕنٛدۍ طالبہِ علم۔ بیٚیہِ لیکھوس ڈیٹ۔ بیٚیہِ اَکہِ پھِرِ، بخدمت جناب ہیڈ ماسٹر صاحب، گورنمنٹ ہاے سکول نوگام، جناب عالی۔ خوشگوار موسم تہٕ قدرتی نظارن ہٕنٛز لطف تُلنہٕ باپتھ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن صحت افزا مقامن پٮ۪ٹھ سیلانین ہٕنٛز رٔج لٔجمٕژ۔ کُنہِ تہِ صحت افزا مقامس پٮ۪ٹھ گژھُن تہِ چھُ تعلیٖم ہُنٛد اکھ اہم حصہٕ۔ اَوَے چھِ سٲنۍ گُزٲرِش زِ اَسہِ دیٖتو پہلگام ایٚکسکرشن گژھنہٕ باپتھ اِجازت۔ یہِ آسہِ مہربٲنی۔ اَسہِ چھُ کِرایہِ باپتھ رۄپیہِ فی کس جمع کوٚرمُت۔ تُہٕنٛدۍ تابعدار، سٔتمہِ جمٲژ ہٕنٛدۍ طالبہِ علم۔ پیارے بچو، یہِ چِٹھۍ کٔرِو تُہۍ یاد، یہِ درخواست کٔرِو تُہۍ آز یاد، تہٕ بیٚیہِ لیکھِو پننہِ کاپی پٮ۪ٹھ، تھٲیِو نوٹ۔ انشاءاللہ پگاہ پرو أسۍ بیٚیہِ، تہٕ یہِ کٔرِو تُہۍ ضروٗری یاد تہِ تہٕ لیکھِو تہِ۔ السلام علیکم ورحمۃ اللہ۔